ہوکس پوکس پیش کرتا ہے۔ واہ چھو باسان حیرت انگیز۔ کیا؟ اے عرفان یہ چھوٹی این اے یک اکھ ماڈل تہ یہ کیا چھو؟ ازکس کسٹس منز کریو امیک چیز ڈی آکسی ریبو نیوکلیک ایسٹا خطر چھو مختصر ڈی این اے ایک مالیکیول یس ایٹمن ہند اکھ گروپ چھو یس ڈبل ہیلکس کے شکلہ منز اکوٹا پھنست چھو یس اکس خوبصورت سیڑھی ہندی پٹھی چھو یس واریاہ لٹھے مڑت تہ مڑت چھو آمت تہ اکس سرپلس منز مڑ یہ چھو جینیتی کوڈ یس بنیادی طور سپیٹ چھو تو ہند ڈی این اے ہنز تمام خصوصیاتن ہند تعین کران یہ چھو تواہ بناوان یت کنی زن تو ہی چھو اسا چھو 3 ارب کھوتا زیاد سیلا پیٹ مشتمل آسان یم اسی ہے کو نہ وچھت تہ پرت سیلس چھو اکھ کم آسان کینہا سیلا چہسانا ڈجا بناوان کینہا چھ سون دماغ کینہا سون مسلح تہ سری چھ یکوٹا سن جسم بناوان مگر پرت سیلس کت کھنائی چھو پتا زکیا کروں چوہ یتا ڈی این اے یوان تہ باس ہند پانٹ چوہ یہ خلین ہنز ہدایت کران کہ دیمن لفظن منز یہ چوہ تو ہند جسمہ خاطر ایک بلیو پرند مگر اہم سوال چوہ یہ سکت کنے ایٹمن ہند یہ گروپ کت کانی چھو دنیا ہس منز تمام جاندارن خطرہ بلیو پرند کس طور سپیٹ کم کران کمین پیٹ پیارین پیٹ انسانن تہ یوتت تام زکلائے تام حقوق ات سوالک جواب جھارنا خطرہ اس یجھان زسوہو گجھ ہے کالس منز دخل گجھنا تہ گوڈنک ہے امینو ایسڈ کہے بارس منز زاننا خطرہ واریا کم گجھن امینو ایسڈ چسانہ جسمس اندر ایک ضروری کیمیکل تہ ات چھ اکثر زندگی ہند بلڈنگ بلاکس وننا یوان چو یمن امینو ایسڈس پروٹین بناونا خطر مخصوص طریقن ستی پابند کران وبین وائے یم نوی بنن ول پروٹین چھ باقی کیمیکلن ستیر لان یم سیلا چھ پتا ٹشو بناوان یم تو ہنز پٹھا تہ آزا بناوان چی یم ییلا یاکوٹا تھاونا چی یوان تیلا چی تو ہند پنٹ زند جاندار بناوان یم پروٹین یم تویہ بناوان چہو تقریباً لچھن ہندین مختلف قسمن منز یوان تہ صحیح پٹھی کم کرنا خطرہ چھو پرتھ اکھ کامل شکلہ منز بناون پیوان چونکہ ایک نام کمل شکل چینا عام طور سپیٹ اصل پینٹ کم کران باس ڈی این اے چھو صورتحال منز دخل گجھان تہ کنٹرول کران امینو ایسڈس وننا سٹیز پروٹنچ کامل شکل کت کھنی بناون تاکہ ہر کنہا چیز سیلا پیٹھا آزا تام کنہا تہ زند جاندارستام چو یہ بالکل ٹھیک گجھان چلو ڈائی این آئی یس ایکس ماڈل کس طور سپیٹ قریب نظر تکیازت وہا ہے کو وچھت زی یہ چوہ اکا مختلف قسمک کیمیکل سطحی بنیومت یت منز مختلف رنگن تہ حروف تہ منز کینہا چو یم کردار چھ جینیتی کوڈ یم ڈی این اے تھرڈس پیٹ چھ موجود واریا زیٹ چھو آسان تحصیل نیوکلائسس اندر روزان چھو مگر امینو ایسڈ پروٹینن منز تبدیل گجنا خطرہ چھوڑی این اے یس تعامل کرنچ ضرورت آسان
Amino acids sata yam nucleisis nibarek jai taravanche, yath cytoplasm vananche. तो चूंकि DNA है का ना न्यूक्लियस तरवत, लहाजा सेल चु आर एन ए यस मंज DNA तरतीबिक एक नकल बनावान। यम आर इन ए चहवारियाह ज़्यादा डी इन ए हिंद पुठी बासान, मगर एक ही तरफा चे गायब आसान, यम लवोक्त चे आसान, ते हैकन न्यूक्लियस कहे मेम्ब्रीन मंज सुराखो सती गुजरित। ते सेलस मंज दखल गजहनता, राइबोसोम नमी अक्स जरा मंज दखल गजहान, युस एक प्रोटीन बनावन वाजीनाय मुशीन छी, तुम च अक्स वक्तस मंज त्रीन हरफन मंज RNA कॉर्ड परान। तपन्ना इंडी पकी पैठ अमीनो एसड जज्ब करान, त सही कोड प्रोटीन बनावना खातिर आर एन ए कोड की मुताबिक अक्स जंजीरस मंज ची यकोटा थावान। यम प्रोटीन छिपता बरोनहा कुन पकान तेचे तो हंदिस जिस्मस मंज नवे खलिया बनावाक पुठी अजब। डी एन ए क्या छू सिवीद लफ्जन मंज DNA छु जिंद जानदारन खातिर एक मालिक्यूलर बलियो परंत युस आर एन ए छु तैयार करान युस बदलस मंज प्रोटीन टूटस बनावान छु तह एक जादुई चीज हे का बन्नूत यथ जिंदगी वनान छे। वह छापता जिपर्थ इंसान छु पन्ना डी एन ए हिंद नीनानो फेस्त हिस्सा पुर्थ दीमस इंसानस सती शीर करान, न सिर्फ ये बल्कि तो हिंद नीनानो फेस्त डी एन ए छु चंपीनजी सती बगरावना यवान, इत मंज छु न कान्हा ताजब जितुही ची हो इंदी पिकी ववट तरावान। मे छु वमीद जित वाहे आव आज यह मज बेखे लठे दाम छु किस्त वाहे खतर।